ماجہ یمز علامہ اقبال پود کر تم اس تمہ ماجہ یمو حضرت امام بخاری پود کر تم اس تمہ یمز امام احمد بن حنبل رحمہ اللہ یم سری آئمہ سین باقی اسکالر پود کر تم اس تمہ ماجہ یمز تمن کوشم سا تربیت کر نہیں ہے اقبال نا امید اپنے کشت ویراں سے ذرا نم ہو تو یہ مٹی بڑی زرخیز ساکی. السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ. آز میون تہ برہ کن نک خاص مقصد اخ اور یہ ویڈیو کشتر زبان من بنانے خطر بوڑ بار اخ مقصد تہ پک ادروائز زیادہ لارجر آڈینسز تم زن باقی سٹیٹن من بوزان یہ قشر اخ بیسک زبان کی کی مگر یہ کیس بنو میں اردو بجائے قشر لینگویج مز تاکہ یس ویڈیوس من سا خاص اخ میسیج یس زن سان تم والدین تم زی شعور انسان تام وات یم زن بچر گرن اندر بہت آسان یا پنس کاروبار ست مست آسان تم زیادہ پہمت باقی چیز فکر تران کی آج وچان سنس سماجس اندر کس حالت گمت اور کت پن لکٹ لکٹ سن شاہین سپن نوجوان الگ الگ خرافات من پھسمت یہ تہ برہ عیا کرنے کی ضرورت تک تک سری زان روز مروز سانے سوشل میڈیا پلیٹ فارمن پہ نیوز چینل پہ چاہے سہ پرنٹ آہے سہ ڈیجیٹل آ ہر جگہ سے وچان کہ کس صورت حال سان تم شاہین صفت نوجوان تو شاہین صفت بچن سپدم وچو ازکس حالات من یمن بچن من اخ سہ بےداری گھس آن پید گمت یمن بچن من سہ جذبہ گھس آن پید گمت گھن کہ اس کت پن پنہ زندگی اندر برہ پکن سانی زندگی ہند مقصد کیا گھن آن اور اس پن خود شناخت یہ زن آن انسان سیلف انٹروسپیکشن اخ لیول آسان سہ کت پہ گھس پید گھن مگر تر بارس میں واقع زیادہ ایشوز گھان کہ اسم بچن تام سہ چیز ہان کوپ اپ کرنت کی تم تام سہ چیز ہان واتنت کی بہ ون تھی آز کن سانے سکولن ہز حالت کت پہ چاہے سہ کالجز چاہے لکڑی سکول یا سانی یونیورسٹیز کم حالات ونکس گھن کہ اخ نوجوان ازکس حالات من ازکس سماجس من پنس پانس ہان نیویگیٹ کر پنس پانس ہان یمو سچویشن من نبر کڑھ کی وجہ کیا بنان امس انسانس امس بچس آسان سہ چیز برہ کن آمت تھو کی مثال کے طور ایگزامپل بہ ویس سہ چیز کہ اس بچہ ونکس کلاس ایٹس من ٹینتھس من میٹرکولیشن پہ پلس ٹو کلاسز من یا گریجویشن لیول من پریت کس انسان اخ ڈوکما تو ڈائلیما ونکس کہ بہت پہ پکہ برہ مے کم حالات برہ پکن مے کت پہ پنہ زندگی ہند انداز پکن مگر اس وچان کہ ات ستھ سن نالج حاصل کر بوڑ بار فیکٹر جو روزان سہ مورلٹی ہند روزان سہ انٹیگریٹی ہند سہ بالکل سائڈس تاوان امس بچس من سہ احساس پید گھان کی سکول ونکس پران ونکس کہ اس زن یہ سن مدرس سن اسکول سن تعلیم گاہ تعلیم پرووائڈ کران دے آر پرووائڈنگ یوتھ ایجوکیشن دان سہ ایجوکیشن مگر امس بچس من بیسک انسانیت سہ درد گھس آن ہمدردی گھس آن صلاحیت گھس پید گھن سہ امس من پید گھان کی فقدان سانے انسٹیٹیوشن من گھن فقدان سانے گرن اندر تھی تو فقدان سنس سماجس مجھے گھن ات من وول تہ انوالو گھن ات من بوزن وول تہ انوالو گھن مگر بوڑ بار وجہ کیا گھن تھی وچو اگر کن جائیں گھو آج ون ساری موبائل فون ہسا کر تباہی سانے گرن اندر تھی سانے مسجد من سن مولوی حضرات آسان سن باقی چیز آسان استاد ونان ہے یمو ہسا کر فون تباہی وچو یہ چیز یہ سمجھنچ واقع زیادہ کوشش کر یہ اخ نیرو مائنڈڈ انسان لاگنے ضرورت کی بس ونان کہ فونس پن پروز تس پن کانس تس پن اصل اثرات تس تو مضر اثرات تس مگر اس ہوں اکس بچس تک وچان تم ونان کہ بچن مز دیو تھی فون کھینچ مز وی ایٹ کلاس ٹینتھ کلاس یا ٹویلتھ یمن مز دیو تھی موبائل فون کی وچو بس تھی ونان کہ یہ ونکس سہ کمپٹیٹو ایرا ونکس اخ فارورڈ زمان گوت ونکس ونکس سون سماج تیوت ٹیکنالوجیکلی ایڈوانس گوت کہ اس ہوں اخ بچہ یہ چیزوں نش پہ تھوت کی یہ فیل کران یہ ہوں ونان ہے جنزی یہ زن وی نو جنریشن ٹو تھاؤزنڈ پتہ آسان ایمبرم تم ٹریڈیشنل تھاٹ تم تم اعتبار آسان نہیں تہذ کت تھی بالکل برحق مگر امس بچس من گھ سہ صلاحیت تک گوٹ پید کریں امس گھس موج سہ تربیت دن امس گھس مول سہ تربیت دن کہ اگر اس پہ کھانا چیز اتس من آلات تھو کھانا چیز دمہو یہ گھس تمہ صحیح استعمال کرو اگر تھی بچس بوڑ وات سہ آس کالج لیول ہند سہ یونیورسٹی لیول ہند تم سات دے موبائل فون دیو اگر تمس من سہ شعور پید آس گمت سہ کر تم سات غلط استعمال گو میجر اس زن بیسک کاز سہ امس گرس اندر پید کر وچو بس ونان یہ سانے ماجہ مالس ماجہ تربیت کرنے کی کوشش اگر تھی بچس سمارٹ فون باقی چیز اٹس آور ریسپانسبلٹی نا یہ سن ذمہ داری اس تھو تمہر پہ واچ اس وچو یہ بچہ کت گھن اس وچو امس بچہ سن کت پہ چیز چلان وین تم انسان یم زن پنین بچن یم چیز حوالہ کران پہ یمن چیزن متعلق کہین کر یتھ یار اس زہر دن یمن بچن اتس یمن بچن سہ خطرناک مضر اثرات یمن نش پیش کران کہ تم ہیکان پتہ ام نش نبر تہ نیرت کی سو میجر مقصد سون یہ کہ یمن بچن سنو ونکس یمن دمو گرس اندر سہ ایجوکیشن تکیاز کمپٹیٹو
کمپٹیشنُک زمانہٕ چھُ، باقٕے آلات تہِ چھِ، مگر میجر کازِزَن چھِ أمِس بَچہِ سٕنٛز تربیت گٔژھ گَرَس اَندَرٕے گژھٕنۍ، تِکیٛازِ تِم ٲسۍ تِمَے ماجہِ یِمو زَن علامہ اقبال پٲدٕ کوٚر، تِم ٲسۍ تِمَے ماجہِ یِمو حضرت اِمام بُخاری پٲدٕ کٔر، تِم ٲسۍ تِمَے یِمو زَن اِمام احمد بِن حنبل رحمہ اللہ، یِم سٲری آیمہٕ سٲنۍ باقٕے سکالَر پٲدٕ کٔرۍ، تِم آسہٕ تِمَے ماجہِ یِمو زَن تِمَن کۄشہِ منٛز سۄ تربیت کٔر، تِم ٲسۍ تِمَے مٲلۍ یِمو زَن یِتھ پٲٹھۍ بَچَن تربیت کٔر. یہِ چھِ سٲنۍ ذِمہٕ دٲری، بوے چھُ، بٔڑ بیٚنہِ چھُ، مول چھُ، موج چھُ، یہِ چھِ سٲنۍ ذِمہٕ دٲری، نہ کہِ بَچہِ ترٛاوہوکھ یَک طرف، تِمَن سۭتۍ بیٚہمو، تِمَن سۭتۍ وۄتھو، تِمَن پِرٛژھو یِم سٲری چیٖز، اور تِہِنٛدٮ۪ن نظریاتَن، تِہِنٛدٮ۪ن اَفکارَن، تِہِنٛدٮ۪ن خیالاتَن تہِ تھاوو نظر کہِ یہِ چھا صحیح منحجَس پٮ۪ٹھ پَکان کِنہٕ نہٕ. یہِ چھِ سٲنۍ ذِمہٕ دٲری وٕنکٮ۪س، اور اَتھ چیٖزَس پَتہٕ پٔکِو، اور یِم چیٖز کٔرِو پنٛنٮ۪ن بَچَن منٛز اِنکَلکیٹ کَرنٕچ کوٗشِش. بہٕ چھُس تۄہہِ وَنان محض اَکھ ڈِگری تٔمِس بَچَس اَتھَس منٛز دِنہٕ خٲطرٕ یا سُہ اَتھَس منٛز آسنہٕ، سُہ چھُنہٕ کٕہٕنۍ تہِ بَس اُمَتَس فٲیدٕ، بٔلکہِ اَکھ اُمَت کِس لانٛگ رَنَس منٛز سوٗنٛچِو یہِ بَچہِ اگر پَگاہ یَتھ پٕلیٹفارمَس پٮ۪ٹھ واتہِ، أمۍ سٕنٛدۍ نظریات، اَفکار، أمۍ سُنٛد کِردار، أمۍ سُنٛد اقوال، أمۍ سُنٛد وۄتھُن، أمۍ سُنٛد بِہُن چھا تَتھ منحجَس پٮ۪ٹھ یُس منحج ہیٚچھنایہِ نبی اکرم صلی اللہ علیہ وسلم. تہٕ بَچَن کَرو صحیح تربیت، اور پنٛنِس پانَس تہِ ہٮ۪مو اِنشاء اللہ سام کہِ أسۍ کِتھ پٲٹھۍ چھِ پنٛنِس سماجَس منٛز کوٗشِش کَران کہِ یِم چیٖز گژھن کوپو کَرٕنۍ. باقٕے اللہ تعالیٰ دِنۍ اَسہِ سارنٕے ہدایت، اور اَسہِ کٔرِن اَکھ اُمَت خٲطرٕ خیر خپنٕچ کوٗشِش، تَمہِ خٲطرٕ دِنۍ اَسہِ توفیٖق تاکہِ أسۍ بَنو اُمَت خٲطرٕ اَکھ اَصٕل رہنُما. اَسَلامُ علیکُم وَرحمتُہ اللہ تعالیٰ وَبَرکاتہ.